ژوٗرِم دور ظُلمن تہٕ تکلیفن ہُنٛد انتہا۔ ییٚلہِ حضوٗر صلی اللہ علیہ وسلم شابہِ ابی طالبہِ منٛز نٮ۪بر درٛاے تہٕ قۄریشن ہٕنٛدِ ظُلمہٕ نِش میوٗلُکھ کینٛژن دۄہن راحت، امہِ پتہٕ کینٛہہ دۄہ گٔژھتھٕے چھِ ابوٗ طالب ییٚمہِ عالمہٕ گژھان تہٕ کینٛہہ دۄہ گٔژھتھٕے چھےٚ حضرت خدیجہ رضی اللہ تعالیٰ عنہا تہِ انتقال کران۔ اتھ ؤرۍ یس ٲسۍ حضوٗر صلی اللہ علیہ وسلم غمُک ؤری ونان۔ یِمن دۄشوٕنۍ ہستین ہٕنٛدِ انتقال پتہٕ گوٚو قۄریشن ہٕنٛدِس مُخالفتس تہٕ اِزا رسٲنی انٛدر بیٚیہِ تہِ ہُرٮ۪ر، تہٕ یِہوے اوس سُہ زمانہٕ یُس اسلٲمی تحریٖکہٕ خٲطرٕ ساروی کھۄتہٕ زیادٕ سخت زمانہٕ اوس۔ وۄنۍ کٔرۍ قۄریشو مُسلمان تہٕ حضوٗر صلی اللہ علیہ وسلم سٮ۪ٹھاہ بے رحمی سان تہٕ نا انصٲفی سان ستاوٕنۍ شروٗع۔ مکہ نٮ۪بر تبلیغ۔ مکس انٛدر یِم بہتریٖن انسان ٲسۍ تِم ٲسۍ وارٕ وارٕ اسلٲمی جماعتس انٛدر دٲخل سپٕدمٕتۍ۔ چنانچہِ رسول اللہ صلی اللہ علیہ وسلم چھِ وۄنۍ اللہ تعالیٰ سُنٛد پیغام مکہ نٮ۪بر واتناونُک فٲصلہٕ فرماوان۔ أتھۍ پروگرامس تحت چھِ طایف تہِ تشریٖف نِوان۔ طایفس انٛدر ٲسۍ بٔڑۍ بٔڑۍ امیٖر تہٕ با اثر لُکھ روزان۔ حضوٗر صلی اللہ علیہ وسلم گٔے یِمن نِش تہِ اسلامٕچ دعوت ہیٚتھ، مگر یِتھ پٲٹھۍ زن دولت تہٕ اقتدار چھُ حق قبوٗل کرنٕچ وتہِ انٛدر رُکاوٹ روٗدمُت، طایفس انٛدر تہِ آو یِہوے معاملہٕ پیش۔ أکۍ سردارن ووٚن، کیٛاہ خۄدایس اوس نہٕ ژےٚ وَرٲے کانٛہہ اکھا میوٗلمُت ییٚمِس سُہ پنُن رسول بناوِ ہے؟ دوٚیِم شخصن ووٚننکھ، بہٕ کرٕ نہٕ ژےٚ سۭتۍ کتھٕے، اگر ژٕ پٔزیور چھُکھ تیٚلہِ چھُ ژےٚ سۭتۍ کتھ کرٕنۍ ادبس خلاف، تہٕ اگر ژٕ ابزیور چھُکھ نعوذ باللہ تیٚلہِ چھُنہٕ ژےٚ کُن وٕچھُن تہِ ٹھیٖک۔ غرض، یِمو زِٹھیو کوٚرہکھ پامہٕ ووٚتُر، یُتُے یوت نہٕ کینٛہہ، بٔلکہِ شہرٕکۍ گُنٛڈٕ تہٕ بدمٲش سیٚزرٲوہکھ پتہٕ، یِمو مذاق کٔرہکھ تہٕ کنہِ لگاوہکھ۔ اتھ موقعس پٮ۪ٹھ چھُ حضوٗر صلی اللہ علیہ وسلم اتھ حدس تام زخمی گژھان زِ جسمہِ مُبارکُک خوٗن چھُ نالانہِ مُبارکن انٛدر واتان، مگر یِم ظٲلِم روٗدۍ لگاتار کنہِ لگاوان تہٕ لیٚکہٕ ژاران۔ حضوٗر صلی اللہ علیہ وسلم چھِ أکِس باغس انٛدر پناہ نِوان۔ کُنہِ مُخٲلِف شہرس منٛز کُن زوٚن گٔژھِتھ تبلیغُک فرض ادا کرُن تہٕ پنُن پان خطرس منٛز ترٲوِتھ خۄداے سٕنٛدٮ۪ن بندن تام خۄداے سُنٛد پیغام واتناوُن، وٕچھتو کمہِ درجہِ کہِ ہمتٕچ تہٕ جُرتٕچ کٲم چھِ۔ امیُک انٛدازٕ لگاوُن چھُنہٕ مُشکِل کینٛہہ، یہِ چھِ اللہ تعالیٰ ہَس پٮ۪ٹھ کٲمِل ایمانٕچ تہٕ تَس پٮ۪ٹھ اِنتِہٲیی توکلٕچ اکھ تھدِ پایِچ مِثال، تہٕ اتھ وَتہِ پٮ۪ٹھ پکن والٮ۪ن خٲطرٕ چھُ اکھ قابلِ تقلید نموٗنہٕ۔ حضوٗر صلی اللہ علیہ وسلمن ہُنٛد دستوٗر اوس زِ حج کِس وقتس منٛز ییٚلہِ مُختلِف قبیٖلہٕ تمام مُلکہٕ پٮ۪ٹھ مکہ یِوان ٲسۍ، حضوٗر صلی اللہ علیہ وسلم ٲسۍ أکِس أکِس قبیٖلس نِش گژھان تہٕ اسلامٕچ دعوت ٲسِکھ دِوان۔ یِتھے پٲٹھۍ ییٚلہِ عربس منٛز مُختلِف جاین مٲلہٕ لگان ٲسۍ، حضوٗر صلی اللہ علیہ وسلم ٲسۍ تور تہِ تشریٖف نِوان، جمگٹھیُک فٲیدٕ تُلِتھ ٲسۍ لُکن اسلام پیش کران۔ یِتھٮ۪ن موقعن پٮ۪ٹھ ٲسۍ قۄریشن ہٕنٛدۍ سردار اکثر پتے گژھان، خصوٗصن ابوٗ لہب، تہٕ یتھ مجمس منٛز حضوٗر صلی اللہ علیہ وسلم تقریٖر فرماوان ٲسۍ، تتہِ ٲسۍ لُکن ونان زِ ہے لوٗکو، یہِ نہٕ أمۍ سٕنٛز کتھ بوٗزِو، یہِ چھُ پننہِ دیٖنہٕ نِش پھیوٗرمُت، یہِ چھُ اپُز ونان۔ حضوٗر صلی اللہ علیہ وسلم ٲسۍ یِتھٮ۪ن موقعن پٮ۪ٹھ قۄرانہِ پاکٕکۍ کینٛہہ حِصہٕ بوزناوان، یِم پننہِ تٲثیٖر کِنۍ نِشانس پٮ۪ٹھ بیٚہوان ٲسۍ۔ قرآن بوٗزِتھ اوس اکثر لُکن ہٕنٛدٮ۪ن دِلن منٛز اسلام جاے کران۔ حضوٗر صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم تبلیغی دورٕ روٗدۍ نٔتیٖجو تہٕ اثر لحاظہٕ کامیاب۔ وۄنۍ روٗز نہٕ اسلامٕچ دعوت عربس منٛز وۄپر کینٛہہ، بٔلکہِ سپُد دوٗر دوٗر تام اسلامُک تعارُف۔ یِم لُکھ اسلٲمی تحریٖکٕکۍ سٲتھی بنیمٕتۍ ٲسۍ، تِمو کٔر پننٮ۪ن پننٮ۪ن علاقن منٛز تبلیغٕچ تہٕ دعوتٕچ کٲم شروٗع۔ لیلت الجن، یعنی جِنہٕ راتھ۔ اللہ تعالیٰ سٕنٛدیو مخلوٗقو أنٛدرٕ چھِ جِن تہِ اکھ مخلوٗق۔ جِن تہِ چھِ انسانن ہٕنٛدۍ پٲٹھۍ اِرادٕکۍ تہٕ اِختیارٕکۍ مٲلِک، تہٕ أتھۍ بُنیادس پٮ۪ٹھ چھِ تِم تہِ خۄداے سٕنٛدِ سوزِ مَتہِ ہدایتٕکۍ مُکلِف۔ توحیٖد، رِسالت تہٕ ٲخرتس پٮ۪ٹھ ایمان اَنُن تہٕ خۄداے سٕنٛدٮ۪ن احکامن ہٕنٛز پٲروی کرٕنۍ چھُ یِہنٛدِ خٲطرٕ تہِ ضروٗری۔ أتھۍ بُنیادس پٮ۪ٹھ چھِ یِمن منٛز رٕتۍ تہٕ خراب جِن آسان۔ جِنن ہٕنٛدِس بارس منٛز چھِ پرانہِ زمانہٕ پٮ۪ٹھے لُکن انٛدر رنٛگ رنٛگ خیالات موجوٗد روٗدمٕتۍ۔ عربس انٛدر تہِ آسہٕ جِنن مُتعلق تھٔدِس پیمانس پٮ۪ٹھ کتھٕ کرنہٕ یِوان۔ یِمن ٲس پوٗزا کرنہٕ یِوان، یِمن اوس مدد منٛگنہٕ یِوان۔ عٲمِل ٲسۍ دعوا کران زِ اسہِ چھےٚ جِنن سۭتۍ دوستی، تہٕ رنٛگہٕ رنٛگٕکۍ افسانہٕ ٲسۍ جِنن مُتعلق مشہوٗر۔ غرض زِ یِتھ پٲٹھۍ ساسہٕ بدٮ۪ن دیوتاہن تہٕ دیوین خۄدٲیی منٛز شریٖک سمجھان ٲسۍ، تِتھے پٲٹھۍ ٲسۍ جِنن تہِ خۄدٲیی منٛز شریٖک مانان۔ اسلامن کوٚر یِمن تمام عقیٖدن اصلاح۔ اسلامن ووٚن زِ جِن چھِ خۄداے سٕنٛدۍ مخلوٗق تہٕ یِمن چھُنہٕ خۄدٲیی منٛز کانٛہہ دخل، نہ ہٮ۪کن یِم پننہِ اِختیار کٲنٛسہِ نفع واتنٲوِتھ تہٕ نہ ہٮ۪کن نۄقصان واتنٲوِتھ۔ یِمن پٮ۪ٹھ تہِ چھےٚ خۄداے سٕنٛز بندگی فرض۔ یِمن منٛز تہِ چھِ خۄداے سٕنٛدۍ فرمان بردار تہٕ نافرمان آسان، تہٕ یِمن تہِ میلہِ انسانن ہٕنٛدی پٲٹھۍ پننٮ۪ن نیک عملن تہٕ بُرٕ عملن ہُنٛد سزا یا جزا۔ خۄداے سٕنٛدِس قۄدرتس برونٛہہ کَنہِ چھِ
انسانن ہند پٹ جن تہ مجبور تہ لاچار اللہ تعالیٰ سن دین یس پن آخری شکل اندر حضور صلی اللہ علیہ وسلم ہند ذریعہ دنیا تام واتن لوگ امچ پیروی یت پٹ انسانن خاطر ضروری چھ تتھے پٹ چھ جنن خاطر تہ ضروری چنانچہ حضور صلی اللہ علیہ وسلم چھ اکہ دہ پنس تبلیغی دورس پٹ عرب کس اکس مشہور اکاز نئے مالس اندر تشریف نوان وت اندر چھ اکہ رز نقل کس مقامس پٹ قیام کران صبح کے وقت اس حضور صلی اللہ علیہ وسلم پنن کیسن صحابین سیت نماز مز مصروف تہ قرآن تلاوت سپدان خدائے سن کرن زی امی وز درائی جنن ہز اخ جماعت اپر تمو بوز قرآن امی واقع ذکر چھ قرآن پاکس مز سورہ احقاف اندر یت پٹ اے پیغمبر اس یل جنن ہند اک جماعت روخ چکن پھیور زی تم بوزن قرآن یل تم آئے تمو ون اخ اکس ژھپ کرو تو یل قرآن تمو بوز تم گئی پنس قومس اندر تو ونحق بایو اس بوز اخ کتاب یس موسیٰ علیہ السلام پت نازل کرنے چھ آمز تو یم کتاب امی بروہ نازل چھ گمز یہ تمن کتابن ہن تصدیق کران حقس کن چھ رہنمائی کران تو سز وت چھ ہاوان بایو خدائس کن ناد دن ویل سنز کات مانیو تو تس پٹھ انیو ایمان تاکہ خدائی کر تہند گناہ معاف تو تہ دیو دگ تلون عذاب نش پناہ امی واقعک پائے لوگ حضور صلی اللہ علیہ وسلم وحی ہند ذریعہ تو امک تفصیلات سورہ جنس مز